اَسہِ ؤنِو، ہر وقتہٕ یِم تہِ نرِ مٔزوٗر چھِ، یِمن گژھِ سپیشل سکیٖم آسٕنۍ سرکار ذٔریعہٕ۔ ییٚلہِ زن سرکارن لیبر کارڈ تھایے، تَتھ منٛز چھِ یِم دَپان، زِنۍ مٔزوٗرس، ژےٚ نہ سا چھُے نہٕ ییٚتٮ۪ن یہِ لیبر کارڈٕے۔ کیٛازِ زِنۍ مٔزوٗرن تہِ چھِ واریاہ مُشکِلات یِوان، وِزِ وِزِ یِوان۔ ییٚلہِ زن لیبر کارڈ گوٚژھ تِمن زِنۍ مٔزوٗرن ضروٗری تہٕ ضروٗری آسُن۔ ہر وقتہٕ چھُ مٔزوٗرس کٲفی مُشکِلات یِوان، سُہ گرم موسم آسہِ، سُہ سرد موسم آسہِ۔ ییٚلہِ زن سرکارس چھِ أسۍ وَنان، یِمن دِیِو سا لیبر کارڈ، یِم چھِ دَپان، نہ، أسۍ نہ سا زِنۍ مٔزوٗرس لیبر کارڈ دِوان۔ ییٚلہِ زن حق چھُ زِنۍ مٔزوٗرس گۄڈٕ۔ لیبر کارڈ چھوا تۄہہِ؟ تۄہہِ کیٛازِ چھِو نہٕ لیبر کارڈ دِوان؟ کوٗتاہ کال گوٚو تۄہہِ یہِ مٔزوٗرۍ کران؟ اَسہِ حظ گٔے 1.5 ؤری۔ مان ژٕ، تُہۍ چھِو أمِس ٹھیکہٕ دَرس سۭتۍ، مطلب، ژَٹان، بیٚیہِ گاڑٮ۪ن بَران۔ اَہَن حظ، گاڑٮ۪ن بَران، لوڈ ووت۔ لیبر آفِس گٔیوا تُہۍ پُلووم؟ لیبر آفِس گٔیوا پُلووم؟ نہ، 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 نہ۔ کیٛازِ؟ أسۍ چھِ روزان کۄکَر ناگ حظ۔ گوٚو تۄہہِ چھُو نہٕ لیبر کارڈ کِہیٖنۍ؟ نہ، نہ، نہ۔ تُہۍ چھِوا سٲری کۄکَر ناگ روزان؟ آ، اَہَن حظ، آ۔ کٲنٛسہِ نہٕ لیبر کارڈ؟ نہ، نہ، نہ۔ أکِس تہِ چھُنہ تۄہہِ؟ نہ۔ ژےٚ چھُے لیبر کارڈ۔ تَتھ چھےٚ تَران ژےٚ سۄ سکیٖم یۄس سرکارَن تھٲومٕژ چھِ ایجوکیشن وَدَس؟ آ، گوٚو دِوان چھی۔ تَتھ کُن کُن پٮ۪وان تۄہہِ لیکھِتھ اَنُن؟ تُہۍ چھِو کۄکَر ناگٕے روزان؟ سٲنۍ چھِ سرکارَس یِہوٚے اپیٖل، نۄمَن تہِ گژھن لیبر کارڈ آسٕنۍ، کیٛازِ اَسہِ وٕچھ نۄم مٔزوٗرۍ کران، یِمَن مٔزوٗرَن گژھِ ہر وقتہٕ فٲیدٕ واتناوُن۔ خۄدا حافظ کاکپور پٮ۪ٹھ۔